الرحمن الرحيم الحمد لله رب العالمين خالق الخلائق اجمعين والعاقبة لأهل التقوى واليقين والجنة للمؤمنين والنار للعاصين والصلاة والسلام على النبي الأمي العربي القرشي الابتهي التهامي السيد البهي السراج المزي الكوكب الدري صاحب الوقار والسكينة المدفون بأرض مدينة العبد المؤيد والرسول المسدد المصطفى الأمجد المحمود الأحمد أبي القاسم مصطفى محمد اللهم صل على محمد وآل محمد وصلى الله على سيد المطهر والإمام المظفر والشجاع الغزنفر أبي شبير وشبر قاسم طوبى والسقر العنزة البطين الأشرف المكين الأشجع المتين العارف المبين الناصر المعين ولي الدين الوالي الولي السيد الرزي الإمام الوسيع الحاكم بالنص الجلي المخلص الصفي المدفون بالغري مظهر العجائب ومظهر الغرائب ومفرق الكتائب والشهاب الثاقب والحزبر السالب ونقطة دائرة المطالب أسد الله الغالب غالب كل غالب ومطلوب كل طالب صاحب المفاخر والمفاخر والمناقب إمام المشارق والمغارب الذي حبه فرض على الحاضر والغائب مولانا أبي الحسن أمير المؤمنين علي بن أبي طالب صلوات وعلى إطرته الطيبين الطاهرين المعصومين واللعنة الدائمة على أعدائهم أعداء الدين من يوم عداوتهم إلى قيام يوم الدين أما بعد قال الله الحكيم في محكم كتابه المجيد وفرقانه الحميد بسم الله الرحمن الرحيم ألحاكم التكاثر حتى زرتم المقابر كلا سوف تعلمون ثم كلا سوف تعلمون كلا لو تعلمون علم اليقين لترون الجحيم ثم لترونها عين اليقين ثم لترونها عين اليقين ثم لتسألن يومئذ عن النعيم أكسلواتها அஸ்ஸலாமு அலைக்கும் வ ரஹ்மத்துல்லாஹி வ பரகாத்துஹு. குதாவண்டி கரீம் தைன சர்னே பஸ்ஸஹத் வ ஸஹி ஸலாமத் ஸனிஸ் ஈமானஸ் த மாரிஃபத்ஸ் மஸ் கரீம் மஸீத் இஸாஃப அதா நமன் துஹன் நமன் ஷபன் ஹின் ஸவாப் கரீன் அஸ் சர்னே இனாயத் இன்ஷாஅல்லாஹ். சூரே க தகாஸுர் பர் மே துஞ்சிஸ் கிதமத்ஸ் மஸ் திரஹி மிஸ் ஸபாரின்ஸ் அக்ஸூர் அக் கமி முக்தசர் தஃப்ஸீர் கரோ அமுக் பயான் سورہ تکاثرک بیس اس اوتر سوال اس تمہ پتہ اگر ٹائم بچو حضرت ام کلثوم سندس عقد نکاحس بارس مزن تو کی مطالب تو غرائض اس میں لکھت ان تر بارس مزن تم تہ کرو بیان اگر ٹائم بچو. ترہم سپاری ہن یہ صورت چھ خداوند کریم اخ گل کران امس انسانس دپان چھس الحاکم متکاثر الحاکم الحاق چھ درامت لہو مزن یل اس قرآن مجیدس مز وچان چھ واریہن جائن چھ خداوند کریمن لہو کورمت استعمال انما الحیات الدنیا لعب و لہو
لہو کیسا گو لہو اللہ اب کیا کت چھ ونا لہو لہو گو آوریار فضولک آوریار غلط آوریار خداوند کریم فرماوان الحاکم یہ لہو مز الحاکم چھ لہو مز الحاکم متکاثر انسان تکاثرس مز چھ آور ات پٹھ ہیکوس اس ترجم کرت انسان تکاثرس مز چھ آور خدایا تقاصر کیا گو تقاصر گو کثرت مز یعنی زیادتی زیادتی انسان یژھان مثال میانس مالس نمز گھ زیادتی آن دہ کھ دہ گھم مال میون گھ لکن کھت زیادہ آس ات مز تقاصر دولت میان عزت میون گھ لکن کھت زیادہ آن ات مز تقاصر شہرت میان گھ لکن ہند کھت زیادہ آن ات مز تہ گھم تقاصر آن تقاصر چھ کثرت مز الحاکم متکاثر انسانا گئی کیا تقاصرس مز چھ آور دپان چھ سوری گھم زیادہ آن لکو کھت اگر علم تہ گھم آن لکو کھت گھم زیادہ آن دولت تہ گھم آن بیک سند کھت گھم زیادہ آن اخلاق تہ اگر آسنم بیک سند کھت گھم زیادہ آن انسان چھ دنیا کس پیتس پیتس مز تقاصر ژھانڈان زیادتی ژھانڈان زیادتی ژھانڈان امس چھ خداوند کریم گلہ کران گئی کیا پرت کن مز تقاصر پرت کن مز تقاصر زہ کر حق تقاصر ورائے کت الحاکم متقاصر یہ کر گئی یہ صورت نازل یہ سور گئی تمہ وز نازل دپان دون قبیلن گو چکھ چکھ پانہ ونی لڑائی گئی اخ قبیل چھ بیکس ونان دپان چھس سانی اولاد چھ تہندیو اولاد کھت زیادہ اسہ ژر شر تہ چھو کم شر تہندس ونڈس چھ کم شر سانس ونڈس چھ ژر شر اتھ پیٹھ کور نکھ تفاخر فخر اس کران اسہ تیر زیادہ تہندی کھت تہ تیر کم تہندس ونڈس سانس ونڈس چھ تیر زیادہ تہندس قبیلس دولت کم سانس قبیلس دولت زیادہ عربس مز کیا ونان دور جہالیت ات پرنس پیریڈس کیاز کہ تم کران پیتن پیتن چیزن پیٹھ تفاخر فخر اس شر ثر ات پیٹھ فخر اس دولت ثر ات پیٹھ فخر اس مثال کریر آب کریر ثر ات پیٹھ فخر اس زمین ثور ات پیٹھ فخر تفاخر دپان دون قبیلن لڑائی گئی ہم تہ کران فخر یم تہ کران فخر ہت ونان اکھ یہ ونان بیاکھ کت یم وت ات پیٹھ دپک وچھو مرد کمس ثر کھت مقبرس پیٹھ اللہ کی قسم یہ صحیح کھا تاریخس مز لیکھت یمو دوپ وچھو مرد کمن ثر میت کمن ثر گوڈ زندن پیٹھ ونان زند کمن ثر جوان کمن ثر شر شر کت قبیلس ثر ول امیک مباحل مکلوک یہ مسابق مکلوک پتہ کھت مقبرن پیٹھ پتہ گنزرائے یم ونڈن پنہ قبر ہوم ونڈن گزرائے وچھو سن میت کتیا تہند یہ خداوند کریمس کھت یہ عمل سٹھا ناپسند ہے گو کیا تھی مردن پیٹھ تہ فخر کران میانس مالس ات پہ قبر پہ بن ات یوتا یہ سامان لگت ات یوت تفاخر ات پہ ات ہت پہ ات تھی پہ ات تھی مردن پہ فخر کران مردن پہ فخر کران حتا تعدادس مز تہ فخر کران اس عید شر فخرک مای الگ آسان ات پہ یہ فخر کر گو کیا تہ خداوند کریمس کھس تیس یہ ناپسند یہ عمل ام کر اخ سور نازل ات واقعس پہ کرم سور نازل یت سور پیو ناو تقاصر تقاصر الحاکم تقاصر تقاصرس مز آور گو کیا تفاخر فخر فروشی مز آور اخ اکس پہ برتری یسان اخ اکس پہ فخر کران یوت کورو تہ فخر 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 حتا زرت مل مقابر مقبرن تان کھسو زیارت کرنے زرت مقبرن تان کھتو قبر گنزراونے پتہ چھ خداوند کریم کیا گلہ کران دپان چھک تہ چھو نہ پائی الحاکم متکاثر حتا زرت مل مقابر مومن ہیک نہ یمن چیزن پیٹھ فخر کرت کی مے چھ اولاد شر چھم ثر تہ چھ کمی شر مومن چھ اپٹ فخر کران میانین پرانین ہنز قبر چر تہن تہن شہ کم مومن چھ اپٹ فخر کران مومن کت پیٹھ کران فخر پتہ چھ خدا امس گلہ کران دپان چھ کلا کلا سوف تعلمون کلا گو کلا تم وز استعمال کرنا عربیس مزن امس ونان ایسا نہیں ہے چھنا کلا یہ نہ چھ سوچان چھ کلا یہ نہ چھ سوچان چھ کلا
صوفت تعلمون یہ ژٕ انسانس سونچان چھُ تہِ نہ چھنہٕ حقیقت صوفت تعلمون ژےٚ تری پانے فکرِ حقیقت کیاہ چھِ یہِ وٕنکیٚس چھُکھ دُنیاہس وٕچھان دُنیُک ظٲہِر چھُکھ وٕچھان دَپان یِہے چھِ حقیقت یہِ نہ چھنہٕ انسانا حقیقت کلا یہِ نہ چھنہٕ صوفت تعلمون تری فکرِ اکہِ دۄہ حقیقت کیاہ ٲس پتہٕ بیٚیہِ دوٚیِم آیت سُما کلا صوفت تعلمون ضروٗر یہِ چھُنہٕ کیٚنٛہہ مگر تٔری بیٚیہِ فِکرِ ژےٚ اَکہِ دۄہ مےٚ چھُ حضرت آیت اللہ قرایتی سُنٛد تفسیٖر نوٗرٕچ یِم چھِ یہِ بہٕ وَنان چھُس وٕنکیٚس تفسیٖر آیت اللہ قرایتی فرماوان زٕ کیٛازِ چھِ کلا صوفت تعلمون پتہٕ بیٚیہِ سُما کلا صوفت تٔری فِکرِ ضروٗر ضروٗر تٔری فِکرِ دۄیہِ لَٹہِ کیٛازِ کوٚر خۄداوَنٛدِ کٔر یِمن تٔری فِکرِ استعمال یعنی برزخ تہٕ آخرت ییٚلہِ مرکھ تٔری فِکرِ برزخس منٛز کیاہ چھِ تٔری فِکرِ تَتہِ کیاہ چھِ ژٕ اوسُکھ یہِ دَپان ییٚتہِ اوسُکھ کَران فخر یہِ نہ ٲس نہٕ حقیٖقت کینٛہہ مگر ییٚلہِ ژٕ تور واتَکھ ژٕ تٔری حقیٖقت فِکرِ کیاہ چھُ سُما کلا صوفت تعلمون برزخ پَتہٕ یوت گژھکھ عالمِ آخرتس منٛز تَتہِ تٔری فِکرِ کیاہ اوس پَتہٕ چھُ خۄداوَنٛدِ کٔریٖم کَران افسوٗسا دَپان چھُس کیاہ چھُ اَمہِ پَتٕچ آیت کلا لو تعلمون علم الیقین یہِ ژٕ سونٛچان چھُکھ تہِ چھُنہٕ کاش ژےٚ علمِ یقیٖن ٲسی ژٕ وٕچھکھ حقیٖقت ژےٚ نہ چھُے نہٕ اِنسانَن علمِ یقیٖن ترٛےٚ علم چھِ دُنیاہَس منٛز یہِ چھُ ناصر مکارم شیرازی تہِ لیکھان اَتھ تفسیٖر نموٗنَس منٛز ترٛےٚ علم چھِ اَکھ گوٚو علم الیقیٖن بیٛاکھ گوٚو عین الیقیٖن بیٛاکھ گوٚو حق الیقیٖن علم عین تہٕ حق بہٕ چھُس پَکان مےٚ وٕچھ کُنہِ جایہِ دُہ وۄتھان ییٚلہِ مےٚ دُہِس کُن نظر ترٲو بہٕ کیٛاہ وَنہٕ اَتہِ کیٛاہ چھُ گوٚمُت کیٛاہ چھُ گوٚمُت گوٚو دُہۍ دیُت مےٚ پاے نار چھُ لوٚگمُت گوٚو اَتھ چھِ وَنان علم الیقیٖن علم گوٚو مےٚ حٲصِل نارُک مگر أچھو وٕچھ مےٚ نار یہِ گوٚو علم الیقیٖن علم گوٚم حٲصِل نارُک بیٛاکھ گوٚو عین الیقیٖن بہٕ گوس نزدیٖک مےٚ وٕچھ پنٛنیو أچھو نار دَزان یہِ گوٚو عین الیقیٖن پنٛنیو أچھو وٕچھُم علم الیقیٖنَس منٛز ہیٚکہِ اَپُز تہِ ٲسِتھ پَتہ چھا دُہ کَتھ ووٚتھ پَتہ چھا یہِ اوسا مصنوٗعی دُہ یہِ کیٛاہ اوس عین الیقیٖنَس منٛز ہیٚکہِ نہٕ فرق ٲسِتھ یہِ وٕچھ مےٚ پنٛنیو أچھو مُمکِن چھُ عین الیقیٖنَس تہِ آسہِ فرق مگر حق الیقیٖنَس ہیٚکہِ نہٕ فرق ٲسِتھ ییٚلہِ بہٕ نارَس نِش گوس مےٚ وٕچھ أچھو نار یہِ گوٚو عین الیقیٖن مگر مےٚ کیٛاہ کوٚر وۄنۍ نار تُلُم تھووُم اَتھَس کٮ۪تھ مےٚ دوٚد اَتھٕ یہِ گوٚو حق الیقیٖن اَتھ چھَنہٕ وۄنۍ فرقہ ورقہ خۄداوَنٛدِ کٔریٖم چھِ اَمچی ذِکِر کَران سورہ تکاثرَس منٛز الحاکُم تکاثر اِنسانا گٔے کیٛاہ آوُر چھُکھ تکاثرَس منٛز حتا ضرتُم المقابر مقبر تانۍ کھوٚتُکھ تقاصُر کَران کَران کلا صوفت تعلمون تٔری فِکرِ جلدی حقیٖقت کیٛاہ ٲس سُما کلا صوفت تعلمون بیٚیہِ تٔری فِکرِ جلدی حقیٖقت کیٛاہ کلا لو تعلمون علم الیقیٖن کاش ژےٚ علمِ یقیٖن گژھی ژٕ زانہَکھ سورُے دٔلیٖل کیٛاہ چھِ کاش ژےٚ علمِ یقیٖن گژھی اگر ژےٚ علمِ یقیٖن گٔے نہ دُنیاہسٕے منٛز لَتَرَوُنَّل جہیٖم پنٛنیو أچھو وٕچھکھ جہنم پنٛنیو أچھو وٕچھکھ جہنم اگر ژےٚ علمِ یقیٖن گژھی اگر دُنیاہسٕے منٛز ژٕ علمِ یقیٖن گژھی پنٛنیو أچھو وٕچھکھ جہنم کلا لو تعلمون علم الیقیٖن لَتَرَوُنَّل جہیٖم تَرَوُنہا تَرَو چھُ درٛامُت یعنی وٕچھو وٕچھکھ تَرا نَرا را لَتَرَوُن الجہیٖم سُما لَتَرَوُنہا عین الیقیٖن مگر ژٕ وٕچھکھ اَتٮ۪تھ جہنم پنٛنیو أچھو پانَے پَتہٕ گژھی عین الیقیٖن تَتھ پٮ۪ٹھ کَمال گٔے ییٚتی جہنم أچھو وٕچھُن تیٚلہِ کَرَکھ نہٕ گۄناہ کِہیٖنۍ سُما ییٚلہِ ژٕ ٲخرَتَس منٛز واتَکھ لَتُس اَلُن نہٕ یوما عِزِن اَنہِ نعیٖم پَتہٕ یی ٲخرَتَس منٛز ژےٚ أکِس أکِس نعامتَس مُتعلِق سوال کَرٕ ییٚلہِ مےٚ پٔتمہِ لَٹہِ یہِ آیت پٔر محرمَس منٛز دُنیاہَس خدمَتَس منٛز اِنَّ رَبَّكَ لَبِل مِرصاد مِرصاد کیٛاہ گوٚو ٹھوٚر چُنٛگی سٹاپ یعنی خۄداوَنٛدِ کٔریٖم چھِ چُنٛگی پٮ۪ٹھ پرٛاران خۄداوَنٛدِ کٔریٖم چھِ سٹاپَس پٮ۪ٹھ پرٛاران پرٛژھو نبی مُکرمَس حضرت محمد مُصطفیٰ صلی اللہ علیہ وآلہِ وسلمَس یا رسول خۄدا کَتھ سٹاپَس پٮ۪ٹھ پرٛاران اَسہِ خۄدا کَتھ چُنٛگی پٮ۪ٹھ پرٛاران اَسہِ نبی مُکرم نبی نازنیٖن رسالت ماب حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم فرماوان المرصادُ قنطرۃٌ علی الصراط یُس یہِ چُنٛگی چھَنہ یُس یہِ سٹاپ چھُنہ یہِ چھُ صراطَس گۄڈَے یِوان ییٚلہِ أسۍ پُلہِ صراط کراس کَرو پَگاہ تَتھ گۄڈَے چھِ چُنٛگی یِوان أکِس جایہِ
تتھ گۄڈے چھُ سٹاپ یِوان، خۄدا وَنہِ کٔرِم کَرِ سٹاپ سارنٕے چیٖز، رُکِو سا ییٚتھی مِرسادَس پٮ۪ٹھ، ہے اَسہِ کیٛاہ چھُ کَرُن؟ تۄہہِ چھُو اَکہِ اَکہِ حِساب دیُن، چَک پوسٹ، پَتہٕ خۄدا وَنہِ کٔرِم یہِ وَنہِ رُکِو سا چَک پوسٹَس پٮ۪ٹھ سٲری، خۄدایا اَسہِ کیٛاہ کَرُن؟ پیغمبر اسلام فرماوان المِرساد قنطرۃٌ علی الصراط، یہِ چھُ صراطَس گۄڈَے چَک پوسٹ اَکھ، ژےٚ رُکاونَے أتی، لا یجوزُہا عبدٌ، کٲنٛسہِ بَندَس دِنہٕ نہٕ اَتہِ اَندَر اَژنہٕ کِہیٖنۍ، لا یجوزُہا عبدٌ بِمَظلَمہ، سُہ بَندٕ سُہ اِنسان ییٚمۍ لۄکٹہِ کھۄتہٕ لۄکُٹ ظُلُم آسہِ پنٛنہِ اَتھٕ اَنجام دیُتمُت، مِشَس سُمَت ظُلُم آسہِ مِشَس سُمَت، تٔمِس تہِ دی نہٕ اَندَر اَژنہٕ خۄداے، ییٚمِس نہٕ ظُلُم آسہِ خاتَس منٛز، کٕہٕنۍ ظُلُم آسٮ۪س نہٕ خاتَس منٛز کِہیٖنۍ، لۄکٹہِ کھۄتہٕ لۄکُٹ ظُلُم تہِ آسٮ۪س نہٕ خاتَس منٛز، تٔمِس ترٛاوَن اَپور. ظُلمَس کٔر مےٚ تشریح تُہٕنٛدِس خدمتَس منٛز، ظُلم کیٛاہ گوٚو؟ بہٕ بیوٗٹھُس مِمبرَس پٮ۪ٹھ، مےٚ چھُ اَکھ گٲنٛٹہٕ تُہُنٛد خرٕچ کَرُن، اَکھ گٲنٛٹہٕ تُہُنٛد چھُم کھیوٚن، تُہۍ چھُو ہَتھ نَفر بِہِتھ، أکِس گٲنٛٹَس رَٹو بہٕ تُہۍ ییٚتی، اگر نہٕ کِہیٖنۍ لوٚبوُ تۄہہِ میٛانہِ أمۍ اَکہِ گٲنٛٹہٕ منٛز، یہِ گوٚو ظُلم، اَتھ چھِ وَنان ظُلم. ییٚلہِ پَگاہ مِرسادَس پٮ۪ٹھ مےٚ رُکاوَن، چُنٛگی پٮ۪ٹھ رُکاونَم، چُنٛگی پٮ۪ٹھ ٹھٕہراونَم، پَتہٕ دَپنَم یہِ ہَتھ نَفر یِہُنٛد ژےٚ اَکہِ دۄہ اَکھ گٲنٛٹہٕ زایہِ چھُے کوٚرمُت، یِم چھِی آز ہَتھ نَفر اِستاد گٔمٕتۍ، وَلہٕ کَڑ یِہُنٛد حق، وَلہٕ کَڑ یِہُنٛد حق، یِتھی یِتھی کۭتیٛاہ حق آسَن اَسہِ بَگَردَن، یِتھی یِتھی کۭتیٛاہ حق آسَن اَسہِ بَگَردَن. گوٚو دُنیاہَس منٛز چھِ اِنسان صالح تہِ طالب تہِ، پَکان کَران وَتھ کَران طے، واتُن چھُس کوٚت تام، واتُن چھُس کوٚت تام. زٕ قٕسٕم چھِ دُنیاہَس منٛز اِنسان سٕنٛدۍ، اَکھ گوٚو صالح، بیٛاکھ گوٚو مجذوٗب. صالح کٔمِس وَنو، مجذوٗب کٔمِس وَنو؟ پٔرِو اَکھ صلوات. صالح گوٚو وارٕ وارٕ پَکَن وول، یُس وارٕ وارٕ پَکان آسہِ نٮ۪ماز، روزٕ، زکات، خُمُس، تِلاوَتہِ قۄران، نیک عملہٕ، ہَنہِ ہَنہِ زینان مٔنٛزلہٕ، ہَنہِ ہَنہِ زینان مٔنٛزلہٕ، پَتہٕ چھُ خۄدا وَنٛدِ کٔرِم وارٕ وارٕ أمِس وَتہٕ ترٛاوان یَلہٕ، دِل کَران نوٗرٲنی، أنٛدرِم أچھ کَران یَلہٕ، وٕچھان چھُ یہِ عین الیقیٖن، حق العلم الیقیٖن پٮ۪ٹھ عین الیقیٖنَس تانۍ واتان، عین الیقیٖن پٮ۪ٹھ حق الیقیٖنَس تانۍ، ہَنہِ ہَنہِ کَران وَتھ تایہِ، ہَنہِ ہَنہِ کَران وَتھ تایہِ، أمِس چھِ وَنان صالح، یعنی أسۍ سٲری نٮ۪ماز، دُعا، روز، مٔنٛزۍ گۄناہ، مٔنٛزۍ ثواب، مٔنٛزۍ پھٹر ڈَلان، مٔنٛزۍ توبہٕ کَران، پَکان، ہَنہِ ہَنہِ چھِ أسۍ زینان. خۄدا وَنٛدِ کٔرِم ترٛایہِ وارٕ وارٕ زٕژ اَسہِ، گۄڈٕ علم الیقیٖنٕچ، پَتہٕ عین الیقیٖنٕچ، پَتہٕ حق الیقیٖنٕچ، یہِ گوٚو صالح. بیٛاکھ گوٚو مجذوٗب، یہِ چھُنہٕ صالح آسان کیٚنٛہہ، أمِس چھُ اَچانک پَردٕ تھوٚد وۄتھان. اَگر تُہۍ اَنہِ گَٹہِ ٲسِو نا کُنہِ ساتہٕ وارٕ بوٗزِو یہِ کَتھ، اَنہِ گَٹہِ آسہِ وارٕ وارٕ یہِ گاش، صُبحُک گاش پھۄلہِ، سُہ چھُ وارٕ وارٕ پھۄلان، پَتہٕ چھُ تۄہہِ وارٕ وارٕ چیٖز اَتھِ یِوان، گۄڈٕ یِوان گوٚٹۍ اَتھِ، چھا یِوان گوٚٹۍ اَتھِ، پَتہٕ پھۄلان تِم، پھۄلان پھۄلان پھۄلان، پَتہٕ یِوان پوٗرٕ اَتھِ. یہِ گوٚو صالح، ییٚمِس وارٕ وارٕ خۄدا وَنٛدِ کٔرِم دِل مٕژراوان چھُ، پَنٛژاہہِ وٕہٕرۍ، شیٹھِ وٕہٕرۍ، سَتھِ وٕہٕرۍ، علم الیقیٖن پٮ۪ٹھ عین الیقیٖن، عین الیقیٖن پٮ۪ٹھ حق الیقیٖن، پَتہٕ بَنایہِ یہِ پوٗرٕ پٔرفیکٹ مین، نیران ییٚمہِ دُنیا منٛز، یہِ گوٚو صالح. بیٛاکھ گوٚو مجذوٗب، اگر تُہۍ اَنہِ گَٹہِ ٲسِو تُہۍ پیٲرِو نہٕ گاش یِنَس کیٚنٛہہ، أتھۍ منٛز گٔے وُزمَلہٕ، وُزمَل چھُنا اِکوَٹَے گاش کَران روشَن، سورُے یِوان اِکوَٹَے اَتھِ، کانٛہہ چھُ صالح آسان ییٚمِس وارٕ وارٕ گاش پھۄلان چھِ علم الیقیٖن پٮ۪ٹھ حق الیقیٖن پٮ۪ٹھ عین الیقیٖن تانۍ، کانٛہہ چھُ مجذوٗب آسان، أمِس چھُنہٕ وارٕ وارٕ لَگان کیٚنٛہہ، أمِس چھُ اَکھ ژیوٗہ لَگان گاش پھۄلنَس تانۍ، گویا وُزمَل چھِ أمِس دِلَس پٮ۪ٹھ گژھان وُزمَل، أمِس چھِ سٲری پَردٕ تھوٚد وۄتھان، أمِس چھِ حقیٖقت آشکار گژھان. حضرت ہورٕ نِمون أسۍ، یہِ چھا صالح کِنہٕ یہِ چھُ مجذوٗب؟ مجذوٗب چھُ، أکسٕے ژِہِس منٛز گوٚو سورُے یَلہٕ، أکسٕے ژِہِس منٛز گٔے دِلٕکۍ دَروازٕ یَلہٕ، باقٕے اَسہِ ہی عام نَفر کیٛاہ چھِ، أسۍ چھِ صالح، اَسہِ منٛز تہِ چھُ کانٛہہ تیُتھ آسان ییٚمِس خۄدا وَنٛدِ کٔرِم توفیٖق میلہِ، تٔمِس چھُ وُزمَل گژھان خۄداے سٕنٛدِ طرفہٕ، زٕژ گژھان خۄداے سٕنٛدِ طرفہٕ، سٲری پَردٕ وۄتھان تھوٚد، مگر عام چھِ أسۍ صالح، ہَنہِ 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 ہَنہِ، مگر تِتھۍ تہِ چھِ کیٚنٛہہ نَفر یِمَن اِکوَٹَے گژھان چھُ تھوٚد. تَوَے چھِ وَنان قۄران یِم چھِ فَلما جا موسا لِمی کاتِہی، ییٚلہِ حضرت موسا آو می کاتَس کُن، کوہِ طورَس کُن، گوٚو حضرت موسا چھُنہٕ مجذوٗب کیٚنٛہہ، صالح، أمِس چھُنہٕ اِکوَٹَے پَردٕ تھوٚد وٲتۍمٕتۍ
أمس هن زونمت أمس تم عمل كريم حضرت موسى عليه السلام يوت أت مرحلة سي خدا من كريم خول كو تورس بدر سوال وچ وسوري كيا چي وچ يگو سالك مگر بيكي جاش خدا من كريم سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياته إتي برشي ماتن مسل پن پیغمبر اعظم حضرت محمد مصطفی صلی اللہ علیہ والہ وسلم تلم زمین پر تو کھولم عرشس ہوتن ون حضرت موسی آو اتن ون پیغمبر آو کی متل پیغمبر نیوم کھولم عرشس یگو مجذوب یگ اٹو اکوٹ زت یگو سالک اتن گی یگ مجذوب چ اک مثال تو شو یس آیت اللہ بہاودینی سنز کتاب اس میں پت میں لٹ یہ عرض تہ کر تہس خدمت مزن کن سات اکس انسان سن زندگی مزن اچانک تبدیلی تھی وچو کھ نماز گزار کھ روزدار پنچہن ورین عبادت کران شیٹھن ورین عبادت کران پتہ واتان مقامس مگر کھ وچو ژتجہن ورین تان اس شراب چوان ژتجہن ورین تان اس یہ عام انسان گناہ گار مزی گو امس خبر کیا تغیر مزی اچانک گسان تغیر بدلان اچانک تشو اس مثال وچم زا مش وچم یعنی کشیر مز تم واریہ نفر یت مد نظر ژتجہن ورین تان اس یا ترہن ورین تان گناہ کران ترہ وہر پانچ ترہ وہر گو اچانک خبر کیا سلسلے من بدلے اند ہیت ٹوٹل گئی چینج امس ونان مجذوب جذبہ خدا سن جذبہ تراؤن مز یہ گو سالک کی یہ گو مجذوب یعنی اچانک گو رد بدل خبر دل پھٹا امس کن جائے خبر تس کی حالت گیا امس کن جائے تس کی کیفیت گیا ان جائے کہ یہ گو یکسر تبدیل یہ گو یکسر تبدیل تو برقی از منزل لیلا بدرخشید سحر سحر کے وقت نا یہ زیادہ سحر کو وقت سہ وقت سحر کس وقت خدا وند کریم زیادہ اہمیت دسم ساروی کھت زیادہ اہمیت اگر دروازہ سن یل کریں تم گھن ہمیشہ سحر کے وقت یل یہ خاص ٹائم خدا وند کریم سن سحر کیاز سحرس کیا خدا وند کریم یہ اہمیت دسم پریت زمان پن امام زمان حضرت سان زمان امام چ حضرت امام مہدی علیہ الصلاۃ والسلام سحر کے وقت حضرت امام مہدی علیہ الصلاۃ والسلام آسان خدا وند کریم کن گریا وزاری کران لہذا خدا وند کریم کرم بخشان ات وقت سحر کس وقت اگر ژے مجذوب بنن چی آگو سالک روزمرہ نماز دعا قرآن یہ گئی ڈیلی روٹین اگر ژے مجذوب بنن چی یعنی اکوٹ چی منزلس واتن اگر ژے یسان چھ خدا وند کریم سن زت گسی نازل گسن چانی زندگی مز تل وت سحرس کہ مش روایتن مز وچمت امام معصوم علیہ الصلاۃ والسلام چھ روایت کران اگر سا کانہہ مثال سحرس وت سحرس کیا دعا گسان قبول سحر گو رٲژ ہند پتم پہر یعنی امہ پتہ گاش یوان نماز صبح برونہ اوڑ گنٹ اخ گنٹ یہ گو سحر وقت ڈان سحر وقت امہ وز کیا دعا کران امہ وز کیا کر خدا دعا قبول باقی وز تران خدا وند کریم دعا قبول مگر سحر کی وز کیا یہ اہمیت سحرس کیاز کہ خدا وند کریم دنیاہک ہوا چھنا دنیاک ہوا سحر کے وقت بند کر جنت دور ترا یل جنت ہوا ترا یل جنت موسم انان زمینس پہ دپان امس انسانس سحر کے وقت یہ منگھ بہ کر ثے سہ قبول سہن سوال سحرس وتھک ث پہ منگھ مے پتہ کریں بہ قبول گو اس سالک سلوک اتی ترت مجذوب جذب بنہ مجذوب بنہ مجذوب بن خاطر ضروری سحرس وت سحر درک کر سحرس کیا درک کر سورہ قدر اس پران چھنا انا انزلنا فی مسا کور قرآن مجید لیلۃ القدرس مز نازل لیلۃ القدرس تہ کیا اہمیت سحر کے وجہ سے تھزو یاد وما ادراک ما لیلۃ القدر تہ کیا تر فکر لیلۃ القدر کیا گئی لیلۃ القدر خیر من الف شہر ساسو رتو خود افضل یہ اخ رات ساس رت کلکولیشن کران تریشیت وری سمان تریشیت وری گئی انسان سنز عام زندگی نارمل انسان اگر نمو نہ کڑ کم اس نہ کڑ زیادہ اس تریشیت وری گس کڑن شیت پٹھ نمتن تان گس نارمل انسان کڑن اس
ساس ؤری سمان چھ غالباً حدوداً اپراکزِمیٹلی 63 ؤری یتن ال خداوند کریم فرماوان چھ کہ لیلۃ القدر خیر من الف الشهر یس لیلۃ القدر چھ یہ 63 ؤری کھت افضل یعنی ساس ؤریتو کھت افضل یعنی اکس انسان سن عمر کھت افضل اگر کان انسان پور عمر عبادت کر شنگ نی کہین کھی نی کہین بی کان کام کر نی کہین 24 گنٹ روز 63 ورین عبادت کران ذکر کران فکر کران قران پران یتہ ثواب تمس 63 ورین خدا ونی کر عنایت کر تم کر اکسی رس مز عنایت اہمیت کیاز شات سورہ شب قدرس کیاز ییز اہمیت کہ 63 ورین کرس خدا ون زند کرنس اکہ رز بدل کچ 63 مثال ات رز مز زند پرو اک لٹ اس سبحان اللہ اک لٹ پر سبحان اللہ شونگ نفر اک لٹ اگر سبحان اللہ پورن ات اکس رز مز گویا 63 ورین پورن اتھی سبحان اللہ سال کتا چنی اچھا اہمیت کیاز ات أكس رز شب قدر كيز أهمية كيز كي وما أدراك ما أدراك ليلة القدر خير من ألف الشهر وما خدا وني كريم أهمية كيز شس تنزل الملائكة والروح فيها أكش وصلنا سري ملائك بون أمرات بيشو روح تي وصلنا بون برسوك إمام جعفر الصادق عليه الصلاة والسلام يا إمام أستور فكر ملائك شكسان نزل شب قدر اسمز تنزل الملائكة والروح روح يو روح كيش فرماوان امام روح چھ الگ موجود اخ یہ ملائک خود افضل یہ سون روح یہ ملائک خود تھود چیز اخ یہ چھ وسان شب قدر گسان نازل یل اس ونان چھ ملائک چھ گسان نازل اش ذہنس مز یمن 5000 ملائک آسن اچھا 500000 ملائک آسن یا 5 کروڑ ملائک آسن نہ ملائک چھن کا شمار کیاز کی بدم اخ مثال ملائک سمجھاون خاطر اگر انسان اگر خداوند کریم رود برساوان چھ ملائکن نش بہرحال سو کلکولیشن تہ آسان مثال خان پور کس زمینس پٹھ کوتہ رود پیو ونیک تان ملائکن چھ پائے پتمن 2000 ورین یا 3000 ورین کوتہ رود گرو کس پھیر گزرے گرے ملائکن نش اگر تم پرون سٹیٹمنٹ دیو پرون ریکارڈ دیو ملائکن نش سوری سٹیٹمنٹ موجود یت زمین ٹکرس پٹھ کوتہ رود پیو تمن نش چھ موجود مگر روایت اکھ چھ مد نظر ملائک کتہ چھ اند گرند چھا یمن کان گرند تعداد چھا ملائکن نسن نہ کیاز اکھ رود پھیورس وسان چھ اکھ چھ اکھ ملائک کھن کت والا بون یہ سمجھ ذہنس مند اکھ رود پھیور چھ اکھ ملائک پنہ کوچ کت والا پتہ چھ بیاکھ رود پھیور یت چھ ملائک پنہ کوچ کت والا کتہ رود پھیر چھ وسان تہ اکس ملائکس چھ پور پنہ زندگی مز ہول لائف مز اکوئی موقع ملان اکھ رود پھیور بون والنس دوم لفظن مز سمجھاؤ اتھ پٹھ ملائک کس موجودات چھ ملائک کس ذاتا چھ یعنی یتہ تہ رود آز تان پھیر پیمت چھ تیتہ ملائک چھ کائناتس مز ات ہیک نہ انداز گژھ یعنی پز پٹھ چھ نہ ات گرند ملائکن چھ نہ گرند ات ہیکو نہ گرند ونتھی اس ات گژھ گرند پھیل ات مۄکلہِ گرند مۄکلہِ سیٚودُے گرند ات کِتھ پٲٹھۍ روزِ گرند یعنی پوٗر زمانس منٛز دُنیاہس منٛز روٗد ییٚلہِ وسان چھُ اکھ اکھ پھیوٗر چھُ ملٲیِک پنٕنہِ کۄچھِ منٛز بۄن والان پنٕنہِ کھۄنہِ کیتھ بۄن والان پتہٕ چھُنہٕ أمِس زٕہٕنۍ یِوان موقعہٕ دِنہٕ کہِ دوٚیِم پھیوٗر تہِ والکھ ژٕ پتہٕ چھِ بدل ملٲیِک والان آز تام ییٖتیاہ تہِ روٗد پھیٖر زٔمیٖنس پٮ۪ٹھ ؤتھمٕتۍ آسن تیٖتیاہ چھِ ملٲیِک تہٕ وُنہِ ییٖتیاہ وسان ییٖتیاہ روٗد وُنہِ تہِ پیٚیہِ یہِ گوٚو لِہاظا اَتٮ۪ن ہٮ۪کو نہٕ آسا کٔرِتھ کیٚنٛہہ ییٚلہِ سورہ قدرس منٛز خدا وَنہِ کٔرِو فرمایہِ تنزل الملائکۃ سٲری ملائک وَسن امے رٲژ منٛز زٔمیٖنس پٮ۪ٹھ یِمن ملائکن ہُنٛد مےٚ ذِکر کوٚر یِہٕنٛز یُس گرند مےٚ ؤنۍ یعنی اَتٮ۪ن ما چھُ وۄنۍ آسا کِہیٖنۍ شبِ قدرِ وٕچھو اہمیت کیاہ چھِ تنزل الملائکۃ سٲری ملائک گژھن بۄن ؤسِتھ زٔمیٖنس پٮ۪ٹھ امہِ دۄہ تَتہِ روزِ نہٕ کٕہٕنۍ ییٚتہِ یِم آسان چھِ ییٚتہِ یِم روزان چھِ ییٚتہِ یِم زندگی گُزاران چھِ تَتہِ روزِ نہٕ یِمو منٛز کٕہٕنۍ تِم وَسن سٲری بۄن شبہِ قدرٕ دۄہ تِم وَسن سٲری بۄن اچھا قدر کیازِ وَنان اَتھ قدر قاف دال تہٕ رے قدر کیازِ وَنان اَتھ أسۍ چھِ عام کٲشرِس منٛز تہِ کَران استعمال ہے ژےٚ نہ چھَنہٕ ییٚمہِ چیٖزٕچ قدرٕے قدر ما چھے پَیی ژےٚ چھے نہٕ قدرٕے ژٕ چھُکھ نہٕ کَران مےٚ قدرٕے
قدر گژھِ کرٕنۍ. قدر کیٛاہ گوٚو؟ یعنی شرف، قدر، عزت. شبِ قدر کیٛازِ وَنان شبِ قدر؟ یعنی اَمہِ دۄہ یُس راتَس ہُشیار روزِ، مَلٲیکَن سۭتۍ سۭتۍ روزِ، تٔمِس چھُ خۄداوَنٛدِ کٔریٖم قدر دانَس قدر بخشان. گوٚو گۄڈنیُک معنی ہٮ۪کو اَتھ یِتھ پٲٹھۍ کٔرِتھ شبِ قدرَس. اچھا دوٚیِم معنی ہٮ۪کو شبِ قدرَس یِتھ پٲٹھۍ کٔرِتھ، قدرَسٕے کیٛازِ وَنان شبِ قدرَس کیٛازِ وَنان قدر؟ اَتھ چھُ اَوٕمۄکھ خۄداوَنٛدِ کٔریٖم قدر وَنان ییٚلہِ أسۍ وَنان چھِنہ مِقدار کِتنی ہے، یَتھ گِلاسَس منٛز کوٗتاہ مٮ۪قدار آب چھُ. قدر درٛامُت چھُ مٮ۪قدار منٛز، کانٹِٹی. قدر درٛامُت چھُ مِقدار منٛز. شبِ قدرَس کیٛازِ وَنان شبِ قدر؟ دوٚیِم معنی قدرُک، گۄڈنیُک معنی بوٗزِو تُہۍ. شبِ قدرَس کیٛازِ وَنان شبِ قدر؟ یعنی اَمہِ دۄہ چھِ تیٖتۍ مَلٲیِک بۄن وَسان، مٮ۪قدار چھےٚ راوان، گرٛنٛد چھےٚ راوان. یِمَن مَلٲیکَن نِش رُدٕ پھیرِیُک حِساب چھُ کہِ کوٗتاہ روٗد چھُ آز تام پیوٚمُت زٔمیٖنَس پٮ۪ٹھ، روٗدُک رِکاڈ چھُ. اگر تِمَن وَنو سٹیٹمٮ۪نٛٹ دِیِو روٗدُک، تِم دِن سٹیٹمٮ۪نٛٹ کوٗتاہ روٗد چھُ پیوٚمُت. مگر شبِ قدر ییٚلہِ آسان چھےٚ نہ ماہِ رمضانٕچ، تَمہِ دۄہ چھِ تیٖتۍ مَلٲیِک بۄن وَسان، تِمَن چھِ پانَس تہِ گرٛنٛد راوان، مٮ۪قدار چھُ راوان، مٮ۪قدار چھُ راوان. اچھا دوٚیِم ترٛیِم معنی نِمو اَتھ یِتھ پٲٹھۍ شبِ قدرَس کہِ تیوٗتاہ چھُ بۄن وَسان، تیٖتیٛاہ مَلٲیِک چھِ زٔمیٖنَس پٮ۪ٹھ وَسان، زٔمیٖنَس چھُ مٮ۪قدار راوان، مٮ۪قدار چھُ کَم گژھان ییٚتہِ، کانٹِٹی چھِ کَم گژھان زٔمیٖنٕچ. اَتھ ہٮ۪کو ژوٗرِم معنی یِتھ پٲٹھۍ کٔرِتھ شبِ قدرَس، اَہم معنی یُس اَصلی معنی چھُ تہِ، شبِ قدر چھُ تقدیٖر منٛز درٛامُت. قدر گوٚو تقدیٖر، ییٚلہِ أسۍ وَنان چھِنہ قضا قدر، قضا قدر، خۄدایَن اوس تقدیٖر لیوٚکھمُت. ہے ژےٚ کیٛازِ گٔے جوٲنی منٛزٕے کیٛاہ گوٚو؟ یہِ اوس خۄدایَن تقدیٖر لیوٚکھمُت، تقدیٖر. قدر تہِ درٛامُت تقدیٖر منٛز، یعنی أمۍ رٲژ یُس مَلٲیکَن سۭتۍ سۭتۍ ہُشیار روزِ، أمۍ سُنٛد خۄداوَنٛدِ کٔریٖم چھِ أمۍ سُنٛد تقدیٖر بَدلاوان. صلوات اچھا رٮ۪وایت چھِ اَسہِ منٛز کہِ پرٛٮ۪تھ نٮ۪مازِ منٛز پَزِ أکِس مومنَس تقریٖباً حتُل اِمکان، حتُل کوٗشِش سورہ قدر پَرٕنۍ. کیٛازِ؟ پرٛژھُکھ اِمام جعفر صادق علیہ الصلوۃ والسلامَس، دوٚپَس اَسہِ کیٛازِ پَزِ سورہ قدر پَرٕنۍ پرٛٮ۪تھ نٮ۪مازِ منٛز تقریٖباً؟ فرماوان اِمام جعفر صادق علیہ الصلوۃ والسلام، یہِ سورہ چھےٚ، سورہ قدر یۄس چھَنہ، اَتھ چھِ وَنان سورہ وِلایت، سورہ اِمامت. بہٕ وَنَس یا اِمام، مےٚ پھِر ورقہٕ ورقہٕ قۄرآن، یُس سورہ پٔرم اِنا انزلناہُ فی لیلۃ القدر، اَتھ منٛز وٕچھُم نہٕ چٲنۍ وِلایت کُنے جایہِ، اَتھ منٛز وٕچھُم نہٕ چٲنۍ اِمامت کُنے جایہِ. ژٕ کیٛازِ وَنان چھِ سورہ وِلایت؟ حتیٰ دوٚیِم رٮ۪وایت پٔر مےٚ، ییٚتٮ۪ن چھِ مےٚ لیکھِتھ تھٲومٕژ، فرماوان اِمام جعفر صادق علیہ الصلوۃ والسلام، ییٚلہِ مُناظر ٲسی نہ کَرُن سٲنِس مُخٲلِفَس سۭتۍ، ییٚلہِ بحث ٲسِو نہ کَرُن سٲنِس مُخالِفَس سۭتۍ، مُخالِف اِمامت و وِلایت سۭتۍ بحث ٲسۍ کَرُن، شروٗع ٲسۍ کَران سورہ قدر پَرنہٕ سۭتۍ، شروٗع ٲسۍ کَران سورہ اِنا انزلنا پَرنہٕ سۭتۍ. کیٛازِ اگر ژٕ پَرَکھ یہِ، اَتہِ نیری تیوٗتاہ بوٚڑ معنی، تیوٗت چھُ سورہ قدرَن اَکھ بوٚڑ بار معنی پانَس منٛز ژوٗرِ تھوٚومُت. اگر ژٕ پٔزۍ پٲٹھۍ سورہ قدرَس ٹھُک ٹھُک کَرَکھ، دَکُل باب کَرَکھ، تیوٗت معنی دِ یہِ اورٕ برونٛہہ کُن واپَس، ژٕ ہٮ۪کہٕ سوٗنٛچتھٕے. مَگز یعنی اِنسان سُنٛد فِکِر گژھِ، فِکِر گژھِ اَتٮ۪ن کَمزور، ہیٚکہِ نہٕ سوٗنٛچتھٕے. کیٛاہ معنی چھُ اَتٮ۪ن تھوٚمُت خۄداوَنٛدِ کٔریٖمَن ژوٗرِ؟ مےٚ دیُت تھوڑا اَتھ دَکُل باب، پانہٕ دیُتمَس نہٕ دَکُل باب، مُفَسِرَن ووٚنمُت تۄہہِ دَکُل باب دیُتمُت تہِ چھُ، مےٚ تہِ ؤنۍتو کیٛاہ چھُ پوٚرمُت تَتہِ، أسۍ مےٚ ہٮ۪کو پانہٕ دَکُل باب دِتھ. خۄداوَنٛدِ کٔریٖم وَنان تَنزَّلُ الْمَلَائِکَۃُ وَالرُّوحُ فِیهَا، مَلٲیِک چھِ سٲری وَسان اَمہِ دۄہ شَبِ قدر دۄہ بۄن، بیٚیہِ چھُ جبرائیل تہِ وَسان. ییٚلہِ مَلٲیِک سٲری وَ، جبرائیل مگر اوس کُنُے زوٚنُے تَتہِ، سُہ چھُ مَلٲیِکَن سردارٕے. اِمام رِضا علیہ الصلوۃ والسلام فرماوان کہِ جبرائیل علیہ السلام سٕنٛز شکٕل چھَنہٕ کٲنٛسہِ نبِیَن آز تام وٕچھمٕژ، اَصلی شکٕل چھَنہٕ حضرت جبرائیل سٕنٛز کٲنٛسہِ تہِ نبِیَن وٕچھمٕژ، حضرت آدم پٮ۪ٹھ حضرت عیٖساہَس تام، صرف نبی مُکرم، نبی نازنیٖن، پیغمبر لولاک حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم چھِ دۄیے لَٹہِ وٕچھمٕژ. حضرت جبرائیل سٕنٛز اَصلی شکٕل چھےٚ پیغمبر اِسلامَن کٔژ لَٹہِ وٕچھمٕژ؟ صرف دۄیے لَٹہِ، باقیَن چھَنہٕ کٲنٛسہِ نبِیَن زٕہٕنۍ تہِ شکٕل وٕچھمٕژ حضرت جبرائیل سٕنٛز، زٕہٕنۍ نہٕ، زٕہٕنۍ نہٕ، زٕہٕنۍ نہٕ. اگر تہِ حضرت جبرائیل تِمَن برونٛہہ کُن آمُت تہِ آسہِ،
وحی آس نہ کٔرمٕژ تہِ تِمو چھُنہٕ زانٛہہ حقیٖقی شکل حضرت جبرائیل سٕنٛز وٕچھمٕژ. پرٛژھُکھ أمۍسٕے اِمامَس آسمانہِ اِمامت کِس شیٚیِم آفتابَس اِمامِ جعفر صادق علیہ السلامَس دوٚپَس ہے یُس یہِ خۄدا مٔدِ کٔرِو وَنان مےٚ چھِ لیلۃ القدر شبِ قدرِ منٛز چھُس بہٕ زٕ چیٖز بۄن والان. کیٛاہ کیٛاہ؟ تنزل الملائکۃ والروح. یہِ چھا جبرائیل یِوان روحَس منٛز کِنہٕ ملائکَن منٛز؟ فرماوان اِمامِ جعفر صادق علیہ السلام دَپان جبرائیل چھُ ملائکَن منٛز، روح چھُ اَمہِ کھۄتہٕ تھوٚد اَکھ چیٖز اَکھ، سُہ چھُ اَکھ الگ موجوٗد اَکھ، سُہ چھُ الگ اَکھ کرٛیچَر اَکھ، کرٛیشَن اَکھ، سُہ چھُ الگ کرٛیشَن اَکھ. تۄہہِ تَرِ نہٕ فِکرِ یہِ روح کیٛاہ چھُ اَتٮ۪ن مُراد. اَمہِ رٲژ چھِ تنزل الملائکۃ والروح فیٖہا، تَتھ رٲژ منٛز فیٖہا بِإذنِ خۄداے سٕنٛدِ اِذنہٕ سۭتۍ وَسان مِن کُلہِ اَمر. پَتہٕ کیٛاہ چھِ یِم اَتٮ۪ن کَران؟ مےٚ چھُنہٕ سحر، سحرُک وقت چھُم سَمجھاوُن. سالِک مجذوٗب، سحر کہِ وقتہٕ ہیٚکہِ اِنسان مجذوٗب بٔنِتھ، اَصلی چھُم سحر سَمجھاوُن. کٲم کیٛاہ کَران اَتہِ مَلٕکۍ؟ وَنے یِم بۄن ؤتھۍ، بۄنہٕ کیٛاہ کَران یِم؟ وَنے یِم سِدرَت المُنتہا پٮ۪ٹھٕ بۄن ؤتھۍ یَتھ دُنیاہَس منٛز وٲتۍ یِم سٲری مَلٲیِکھ، ییٖتیٛاہ تہِ چھِ، ییٖتیٛاہ تہِ چھِ، یۄس تہِ گرٛنٛدا چھےٚ، تِم ؤتھۍ سٲری وٲتۍ یَتھ زٔمیٖنَس پٮ۪ٹھ. کَران کیٛاہ ییٚتہِ؟ تِم چھِ ییٚتہِ اَکٕے کٲم کَران، سَلامُن ہِیا ہَفتا مطلع الفجر، مطلع الفجر سَلام سوزان. کۭتِس کالَس؟ ییٖتِس کالَس صُبح پھۄلان چھُ. گویا یِتھ پٲٹھۍ وَنو نا، یِتھ پٲٹھۍ سَمجھاوو، سَحرَس تانۍ چھِ سَلامٕے یوت سوزان تِم، سَحرَس تانۍ. سَحرٕ پَتہٕ چھِ بیٚیہِ واپَس ہیوٚر کھَسان، مطلع الفجر برونٛہہ چھُ ہیوٚر کھَسان، یعنی سَحر تہِ مۄکلیو، تِم تہِ کھٔتۍ. یعنی اَسہِ تہِ اگر کینٛہہ تہِ دیُتمُت آسہِ تِمنٕے اَنہِ تِم تہِ کھالُن أتھۍ سۭتۍ، سون سۄ فایِل تہِ گژھِ یِمنٕے سۭتۍ توٗرۍ. اچھا، یہِ چھا کانٛہہ میٹیٖریَل چیٖز؟ مَلٲیِک چھا کانٛہہ میٹیٖریَل چیٖز چھُ بۄن وَسان؟ نَتہٕ ییٖتیٛاہ مَلٲیِک چھِ دُنیاہَس منٛز، گژھان کَرور دُنیا ییٖتیٛاہ آسان یِمَن منٛز مَلٲیِک روزان تیٚلہِ، ییٖتیٛاہ یِم چھِ یِمَن میٹیٖریَل چیٖز ما چھُ یہِ کانٛہہ؟ یہِ چھُنہٕ فِزِکَل کانٛہہ چیٖز کینٛہہ، یہِ چھُ میٹا فِزِکَل اَکھ چیٖزا اَکھ، یُس نہٕ اَتھے یی ییٚتہِ. بۄنہٕ گژھِ نہ کانٛہہ رٔسیٖوَر آسُن، تیُتھ رٔسیٖوِنٛگ چیٖز آسُن یُس ییٚتٮ۪ن مَلایَن پانَس کُن اَنان چھُ تہٕ کھینٛچان چھُکھ پانَس کُن تہٕ رٔسیٖو کَران چھُ. تَمہِ سۭتۍ چھِ اِمامِ وقت تہٕ اِمامِ زَمان وَنان. ییٚمہِ وِزِ پیغمبر، مےٚ توٚگ نہٕ یِتھ پٲٹھۍ سَمجھاوُن کینٛہہ، ییٚمہِ وِزِ پیغمبر اِسلام حضرت محمد مُصطفیٰ صلی اللہ علیہ وآلہ وسلم یَتھ دُنیاہَس منٛز ٲسۍ، جبرائیل اوس نہ ہیٚرِ پٮ۪ٹھ بۄن وَسان. جبرائیلٕے یوت نہٕ کینٛہہ، باقٕے مَلٲیِک تہِ ٲسۍ وَسان. تِم کٔمِس نِش ٲسۍ یِوان یَتھ دُنیاہَس منٛز؟ کٔمِس نِش ٲسۍ تِم یِوان؟ پیغمبرَس نِش کِنہٕ بیٚیہِ کٲنٛسہِ نِش ٲسۍ یِوان؟ فقط تٔمۍسٕے یوت نِش. بیٚیہِ ما ٲس کانٛہہ ذاتا تَتھ دُنیاہَس، تَتھ زَمانَس منٛز موٗجوٗد ییٚمِس نِش تِم یِہَن؟ فقط پیغمبر. وَلہِ خۄدا مٔنٛدِ کٔرِو ییٚتٮ۪ن چھِ وَنان چھُ پرٛیزَنٹ تہٕ فیوٗچَر، دَپان تنزل الملائکۃ والروح فیٖہا بِإذن ربہم من کل امر. آز تہِ چھِ شبِ قدر تہٕ تنزل ملائک تہِ وَسان، بیٚیہِ پانَس سۭتۍ الروح تہِ بۄن والان. الروح گوٚو آز تہِ گژھِ نہ بۄن کَنۍ کانٛہہ استقبالَس تِمَن پرٛاران آسُن، یُس ہوٗبہوٗ نبی ہیوٗ آسہِ، تٔمۍ سٕنٛدۍ ہِہ کِردار آسنَس، تٔمۍ سٕنٛز ہِش عِسمَت آسٮ۪س، تٔمۍ سُنٛد ہیوٗ وۄتھُن آسٮ۪س، تٔمۍ سٕنٛز ہِش فضیٖلت آسٮ۪س، تیٚلہِ چھا ژےٚ پٮ۪ٹھ تہٕ مےٚ پٮ۪ٹھ گژھان مَلٲیِک نٲزِل؟ یِم وۄنۍ اِمامَتَس اِنکار کَرَن، دِیِو سورہ قدرَس منٛز جواب. تَوَے فرمو اِمامِ جعفر صادق علیہ الصلوۃ والسلامَن، ییٚلہِ تہِ کٲنٛسہِ مُخالِفَس سۭتۍ بحث کٔرِو، سورہ قدر أنِو گۄڈٕ، پَتہٕ کٔرِو مناظر شروٗع، پَتہٕ کٔرِو بحث شروٗع، سورہ قدرٕچ تِلاوت کٔرِو گۄڈٕ، تیٚلہِ دِیِو اَتھ جواب. تنزل الملائکۃ والروح فیٖہا بِإذن ربہم من کل امر سلامٌ ہِیَ حتٰ. یِم کَس پٮ۪ٹھ گژھان نٲزِل ییٚتہِ؟ اَسہِ پٮ۪ٹھ چھا گژھان نٲزِل؟ أسۍ چھا یِمَن رٔسیٖو کَران ییٚتہِ؟ کُس تانۍ چھُ بِہِتھ دُنیاہَس منٛز آز تہِ تٔمۍسٕے نبی مُکرم سُنٛد جانشیٖن، تٔمۍ سُنٛدُے ناو تہِ چھُس، تٔمۍسٕے ہیُہ تہِ چھُ اَتوارَن تہِ، کِردارَن تہِ. پَردَے غیبَس منٛز چھُنہٕ سُہ کینٛہہ، سانٮ۪ن أچھَن پٮ۪ٹھ چھِ پَردٕ، سُہ چھُنہٕ پَردَے غیبَس منٛز، أسۍ چھِ پَردَے غیبَس منٛز. سانٮ۪ن أچھَن پٮ۪ٹھ چھِ پَردٕ، أسۍ چھِنہٕ ہٮ۪کان سُہ وٕچھِتھ، مگر سُہ چھُ ییٚتٮ۪ن کہِ سٲری مَلٲیِک چھِ پانَس کُن کھینٛچان، مجذوٗب چھُ کَران مَلٲیِکَن پانَس کُن. تَوَے چھِ سَحرسٕے زیادٕ اہمیت. سَحرَس کیٛازِ چھِ وۄنۍ اہمیت؟ اگر سٲلِک تہٕ، بہٕ اوسُس وَنان سٲلِک تہٕ مجذوٗب،
سٲلِک کُس گوٚو وۄنۍ؟ نہ نہ سٲلِک نہ عام نٮ۪ماز روز زکات یُس سیوٚد لاینہِ پَکان چھُ. مجذوٗب کُس گوٚو؟ ییٚمِس الگٕے اِنعام گژھان چھُ. دَپان مجذوٗبَس اگر مجذوٗب گژھُن چھُے نہ تاکہِ وُزمل گژھِ تاکہِ اِکوَٹ وۄتھن پردٕ تھوٚد سحر کہِ وقتہٕ روز ہُشار اِمام زمانَس سۭتۍ. پرِ بیٛاکھ سلواتھا. اکھ نۄقتہٕ چھُ اَتٮ۪ن، ییٚلہِ خۄداوَنٛدِ کٔریٖم وَنان وَما اَدراکا ما لیلۃُل قدر، تُہۍ ہیٚکِو نہٕ لیلۃُل قدر درک کٔرِتھٕے، تُہۍ ہیٚکِو نہٕ اَمیُک راز لٔبِتھٕے. کیٛازِ ہیٚکِو نہٕ لٔبِتھ؟ کیٛازِ اَتھ رٲژ منٛز چھِ ملٲیِک وَسان، تِم چھِ نٲزِل گژھان کَستانہِ پٮ۪ٹھ. کُستانۍ چھِ تِمن پانَس کُن کھینچان ییٚتہِ بِہِتھ یُس چھُ یَتھ زٔمیٖنَس پٮ۪ٹھ. تِم چھِ تٔمِس نِش وَسان، تِمن چھِ کٲم تٔمِس سۭتۍ نہ کہِ ژےٚ سۭتۍ، تِمن چھِ کٲم تٔمِس سۭتۍ نہ کہِ ژےٚ تہِ مےٚ سۭتۍ. تِم چھِ وَسان سلام سوزان سحرَس تام، پَتہٕ چھِ واپَس کھسان. وۄنۍ کُس ہیٚکہِ اِدراک کٔرِتھ لیلۃُل قدرُک تہٕ سحرُک؟ ییٚمِس واٹھ آسہِ تٔمِس سۭتۍ. سیٚودُے کَتھ، ییٚمِس واٹھ آسہِ پاے لیلۃُل قدر کَتہِ تھٲیِتھ، ژےٚ فِکرِ کیٛاہ گٔے. از رہ گزر خاک سرکوی شما بود، ہر نافعِ کہِ در دست نسیمِ سحر افتاد. ییٚمہِ تہِ دُنیاہَس منٛز کیٚنٛہہ لوٚب سحر کہِ وقتہٕ لوٚبُن، سحر وَرٲے اَمہِ پٔتمہِ پہرٕ وَرٲے آو نہٕ کٲنٛسہِ دُنیاہَس منٛز کیٚنٛہہ اَتھَس منٛز. چھُنہ علامہ اقبال علیہ رحمہ تہِ فرماوان، مےٚ چھُ شعر مُشد گوٚمُت، رازی ہو غزالی ہو کچھ ہاتھ نہیں آتا بے آہ سحرگاہی. سحر وَرٲے چھُنہٕ کٲنٛسہِ یِوان اَتھَس منٛز سحر. اگر سحرَس اگر مجذوٗب چھُے بَنُن، اگر ہَتہٕ ؤری چھِ وَتھ چھے أکِس مِنٹَس منٛز طے کَرٕنۍ، سحر سوز ہُشار، سحر مہٕ ترٛاو اَتھ منٛز کِہیٖنۍ. چھُنہ سُہ نہ چھوٗٹے مُجھ سے لَندَن مے بی آدا بے سحر کھیٖزی، گۄڈنیُک مِصر چھُ مُشِد گوٚمُت. مےٚ چھُ شعر واریاہ کَم روزان یاد، کیٛاہ کَرو. وۄنۍ کٔمِس چھُ خۄداوَنٛدِ کٔریٖم ہِنٛدِ طرفہٕ جذبہٕ میلان؟ مجذوٗب کُس بَنہِ یُس ہَتہٕ ؤریِچ طے أکِس ژِہِس منٛز نی طے کٔرِتھ؟ ہَتہٕ ؤریِچ وَتھ، أسۍ چھِ نارمَل مین، أسۍ چھِ نٮ۪ماز دُعا شیٹھَن ؤرۍیَن کَران، ہَنہِ ہَنہِ زینان، ہَنہِ ہَنہِ زینان. مگر کانٛہہ چھُ تیُتھ تہِ آسان، سُہ چھُ اٮ۪کٕسٹرٛا آرڈِنٔری آسان، سُہ چھُ شیٹھٕ ؤرۍ یَن ہٕنٛز وَتھ پانٛژَن مِنٹَن منٛز طے نِوان کٔرِتھ. تٔمِس چھِنہٕ سالِک وَنان، تٔمِس چھِ وَنان مجذوٗب. ییٚلہِ سحرَس آسہِ ہُشار روٗدمُت، سحرَس آسہِ ہُشار روٗدمُت، کٔمِس سۭتۍ آسہِ ہُشار روٗدمُت؟ تٔمِس سۭتۍ ییٚمِس سۭتۍ مَلٲیِک روزان چھُ ہُشار، ییٚمِس سۭتۍ مَلٲیِک وَسان چھِ. گوٚو اِمامَتہٕ وَرٲے، اِمامَت کہِ دَروازٕ وَرٲے ہیٚکہِ نہٕ اِنسان مجذوٗب بٔنِتھٕے. مےٚ پرُژھ خۄدایَس، خۄدایا مجذوٗب کُس بَنہِ وۄنۍ؟ أسۍ چھِ سٲری سالِک، أسۍ چھِ ڈیلی رُٹیٖن پٮ۪ٹھ نٮ۪ماز تہٕ دُعا پَران، أسۍ چھِ ہَنہِ ہَنہِ زینان. ژٕ وَن تہِ مےٚ، یہِ ہَتہٕ ؤری چھِ وَتھ کِتھ پٲٹھۍ زینو اِکوَٹَے؟ خۄداوَنٛدِ کٔریٖم فرمان، ذالِکَ فَضلُ اللّٰہِ یُؤتِیٖہِ مَن یَشَاء وَاللّٰہُ ذُو الْفَضْلِ الْعَظِیٖم. یہِ چھُ میون فضل. خبر کانٛہہ پَتھر پیوٚمُت ما اوس وَتہِ پٮ۪ٹھ، کانٛہہ پھُٹمُت ما اوس وَتہِ پٮ۪ٹھ، ژٕ دِتُتھ تٔمِس اَتھٕ تُلتھن تھوٚد، خبر یُتُے ما گٔے قبوٗل، ژےٚ بَنٲیی مجذوٗب. خبر کُنہِ دۄہ ما پھُٹُے دِل، کرٛیک ما گٔے دِلَس، اچانک دِل پھُٹان، پَتہٕ پٮ۪وان پَتھر مۄہنہِ. اوٚتامَتھ چھِنہٕ آسان اِنسانَس فَلَق یَژان، فَلَق یَژان، مےٚ چھُنہٕ کانٛہہ یَژان، فَلَق چھِم نہٕ یَژان. یِتھٕے دِل پھُٹ کُنہِ ساتہٕ، پَتہٕ نَفر کَران ما آسُس بہٕ پیوٚس پَتھر، وۄنۍ چھُنہٕ خۄدایَس باز. یُس یہِ ژیُہ چھُنہ آسان، اَتھ گژھِ تھپھ کَرٕنۍ. یُس یہِ ژیُہ چھُنہ، ییٚمِس دِلَس ژےٚ کرٛیک گٔژھی، ییٚمِس دِل ژےٚ پھُٹی، اَتھ ژِہِس گژھِ تھپھ کَرٕنۍ. یِہوٚے واتنٲیی ژےٚ کَمالَس یہِ ژیُہ، اگر تٔگی اَتھ ژِہِس ہٮ۪کھ کٲم، ییٚمِس ژےٚ پَتھر پٮ۪کھ، خۄدایَس باز یی نہٕ کٕہٕنۍ تہِ اَتھِ. یہِ ہیٚکی ژےٚ مجذوٗب بَنٲیِتھ، یہِ ہیٚکہِ سُہ وُزمَل کِرٛییٹ کٔرِتھ. اَکھ ژوٗرا اَکھ اوس تہرانَس منٛز، أمِس چھُ ناو طیب حاج رِضایی. کِتاب اَکھ وٕچھ مےٚ، یہِ ہَسا یہِ أمۍ سٕنٛز زِندگی نام چھےٚ یہِ. یہِ چھُ اوسمُت ڈاکوٗ اَکھ، چھُرۍ ٲسۍ أمِس اَتھَس کٮ۪تھ آسان، تَلوار ٲس اَتھَس کٮ۪تھ آسان، ڈَکیٹی، ژوٗر، لوٗٹ مار.
دُکانَن پھَرُن گاڑٮ۪ن شیٖشہٕ نِنۍ ژوٗرِ ٹٲر نِنۍ ژوٗرِ بٮ۪نٛک ڈٮ۪کیٹی یِم سٲری چیٖز چھِ أمۍ جِنابَن پنٛنہِ اَتھٕ کارَن اَنجام دِتمٕتۍ تہرانَس منٛز پَتہٕ ییٚلہِ اِمام خُمینی یہِ ہسا یہِ بٔڑ کَتھ وَنُن چھُس بہٕ یَژھان بٔڑ کَتھ سالِکَس تہٕ مجذوٗبَس کیٛاہ فرق چھِ پانہٕ ؤنۍ ییٚلہِ حضرت اِمام خُمینی فرٛانسہٕ پٮ۪ٹھٕ 13 ؤری گُزٲرِتھ واپَس آو گۄڈٕ گوٚو أمۍ سٕنٛزے قبرِ پٮ۪ٹھ یا طیب چٲنۍ عاقبت ٲس بخیر وۄنۍ کَر ژٕ خُمینی سٕنٛدِ خٲطرٕ دُعا کہِ میٛٲنۍ عاقبت گژھِ بخیر گژھٕنۍ یہِ ژوٗر اوس ڈکیت اوس بٮ۪نٛک اوس لوٗٹان دُکان اوس لوٗٹان کَم کَم شوروٗم نِیَم پنٛنہِ اَتھٕ ضایہِ کٔرِتھ اَکھ نفرا اوسمُت شابان جعفری یہِ چھُ اوسمُت بوٚڑ ژوٗر یہِ چھُ پرٲرسٕے گُزرومُت لَنڈنَس منٛز پَتہٕ یہِ ژھٕنِکھ پَتہٕ تَتہِ ایران منٛز کٔڑِتھ أمۍ سُنٛدُے اوس یہِ گُنٛڈٕ پُلوٕ طیب حاج رضایی مگر حٲران گوس بہٕ یا اِمام خُمینی تُہۍ ٲو فرٛانسہٕ پٮ۪ٹھ واپَس پَتہٕ چھُ أمۍ سٕنٛدِ قبرٕ پٮ۪ٹھ گژھان دَپان چھِ وۄنۍ کَر میٛانہِ خٲطرٕ دُعا بہٕ تہِ گوٚژھُس آگہِ پَتہٕ بخیر گژھُن ییٖژاہ کیٛاہ کٲمہ چھِ کٔرمٕژ زٕ خصلت آسہٕ أمِس طیب حاج رضایَس زٕ خصلت کیٛاہ ییٚلہِ محرم واتہِ ہا عزادار اوس یہِ روزان کانٛہہ چھِڑ چھاڑنہٕ کرٛہُن پَلو وغیرہ یہِ سورُے نہ پانَس پٮ۪ٹھ اَپناوان علم تُلان وغیرہ بہرحال سٲرٕے علم تُلٕنۍ سورُے کرٛہُن پَلو ما کَرِ کانٛہہ کار ییٖتِس کالَس نہٕ کِردار اِنسان سُنٛد آسہِ مگر یہِ اوس أمِس عادت دوٚیِم عادت کیٛاہ اوسُس یہِ اوس جوان مرد جوان مردی گوٚو اصوٗل پَسنٛد کانٛہہ چھُنہ خراب اِنسان تہِ آسان مگر اصوٗل پَسنٛد آسان کانٛہہ ژوٗر آسان مگر اصوٗل پَسنٛد آسان سُہ پَتھَر پیوٚمُت نَفر دٕ پونٛسَن نَفر نہٕ آسان کینٛہہ اصوٗل آسان تھٔدۍ اگر خراب تہِ آسہِ اصوٗل آسان دُپونٛسَن اصوٗل نہٕ آسان فرق چھِ آسان کٲنٛسہِ جوان مردَس تہٕ بی جوان مرد جوان مردی چھِ صِفت اکھ اگر کانٛہہ مومِن تہِ آسہِ مگر جوان مردی چھُنہٕ مُمکِن جوان مرد آسہِ نہٕ یہِ دُپونٛسَن نَفر آسان جلدی جلدی گژھان پیٖنٛدِس پٮ۪ٹھ وۄتھان تھوٚد کانٛہہ چھُ آسان غٲر مومِن مگر جوان مرد آسان یِم زٕ صِفت آسہٕ أمِس مگر گوٚو کیٛاہ ییٚمہِ وِزِ حضرت اِمام خُمینی علیہ رحمن شاہِ ایرانَس خٕلاف آواز تُج أمۍ ووٚن یہِ تہِ درٛاو أتھۍ جلوٗسَس سۭتۍ خبر یہِ ما زاگان اوس کٲنٛسہِ بہٕ ژَٹہٕ چَنٛدٕ اَتھ جلوٗسَس منٛز کٲنٛسہِ بہٕ ما نِمہٕ پونٛسہٕ کٲنٛسہِ مےٚ بَچہِ دۄہ یُتھ نفر اوس یہِ تہِ درٛاو أتھۍ جلوٗسَس منٛز شاہِ ایران سٕنٛز یُس فورٕس آیہِ سِکیورِٹی فورٕس اَمہِ مُلکٕچ آیہِ یِمو نہٕ یہِ تہِ أتھۍ گیجہِ منٛز گِرفتار کٔرِتھ یہِ چھُ یِمَن وَنان اَتھ یار مےٚ نہ چھُنہٕ غرضٕے کٲنٛسے بہٕ چھُس ژوٗر مےٚ زٲنِو نہ تُہۍ بہٕ کُس چھُس البتہٕ نیوٗکھ أمِس تہِ کوٚرُکھ ٹارچَر ہُمَن تہِ کوٚرُکھ ٹارچَر أمِس تہِ کوٚرُکھ ٹارچَر کٔمۍ تانۍ ووٚن أمِس کَمانڈرَس ہے ژےٚ چھی پَتہٕ یوٗتاہ کُشَن روٚٹمُت تہرانُک مشہوٗر گٔنٛڈٕ أمِس وَنان چھِ طیب ترٛٲوِن یَلہٕ أمِس تہِ یِمو میٛٲنِس واٹھ کیٛاہ مگر کَمانڈرَن سوٗنٛچ أتی دوٚپُن وۄنۍ تَگہِ مےٚ گیم گِنٛدٕنۍ یِم گٔے أمِس أمِس یہِ طیب حاج رضایی ییٚمِس ناو اوس أمِس ژوٗرَس أمۍ سُنٛد سابقہ واریاہ غلط اوس یِم گٔے أمِس جیلَس منٛز دوٚپہَس أسۍ کَرو ژٕ رِہا پونٛسہٕ دِموے دولت دِموے جاے دہ یہِ ژٕ منٛگَکھ تہِ دِموے رِہا تہِ کَرو اَکھ شرط تھٲوَس کیٛاہ ژٕ دِ پَگاہ میٖڈیاہَس منٛز بیان کہِ اِمام خُمینی چھِ مہیٖن نَفرَن پونٛسہٕ دِوان جُلوٗس کَڑنہٕ خٲطرٕ أسۍ چھِ تَوَے نیران کیٛازِ اَسہِ چھِ اِمام خُمینی پونٛسہٕ بٲگراوان یُتُے بیان دِ دوٚپنَکھ ٹھیٖک چھُ بہٕ دِمہٕ کالہٕ ژاو یہِ اَندَر أنٛدرٕ کِنۍ سوٗنٛچُن کُس بُتھ آو جِنابِ زہرا سلام اللہ یہِ گٔے جوان مردی بہٕ چھُس غلط اِنسان اَکھ مےٚ چھُ گۄناہ سٮ۪ٹھاہ مےٚ چھِ اِسیان سٮ۪ٹھاہ مےٚ چھِ بد کِردٲری سٮ۪ٹھاہ مگر کیٛازِ کَرٕ خیانت جِنابِ زہراہَس سۭتۍ اِمام خُمینی چھُ گوٚبُر فاطمت الزہرا سلام اللہ علیہ وسلم مےٚ کیٛاہ گوٚو یہِ نہ نہ یہِ خیانت ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ کِہیٖنۍ بَے مۄہرَن ہٕنٛز عزدٲری کَران چھُس بٕے چھُس یہِ ہسا یہِ علمہٕ کَڑان یوٗتاہ یہِ ہسا یہِ ڈکیٹ اَکھ ڈکیٹی کَرَن وول ژوٗر کَرَن وول لوٗٹ مار کَرَن وول أتھۍ منٛز گوٚژھ مجذوٗب گوٚو یہِ سالِف چھُنہٕ وۄنۍ اَتٮ۪ن یہِ کیٛاہ چھُ زٕژ پے یَکسَر گوٚو تبدیٖل یہِ درٛاو نٮ۪بر أمِس کَمرَس لَگ یوٗرۍ وَل کیٛاہ چھُکھ ژٕ وَنان مےٚ چھُکھ زَنان بہٕ کُس چھُس مےٚ وَنان طیب پوٗرٕ تہران چھُ مےٚ کھۄژان پوٗرٕ گورمٮ۪نٛٹ چھِ مےٚ کھۄژان چون شاہی ایران چھُ مےٚ کھۄژان ژٕ چھُکھ مےٚ وَنان ژٕ کَر خیانت فاطمت الزہرا سلام اللہ علیہ سۭتۍ بہٕ کَرَے نہٕ خیانت ژٕ مارَکھ مےٚ تویتہِ دِمہٕ نہٕ یہِ بیان
مودم سا یار ژٕ گژھکھ ییٚتہِ تہِ جہنمس تتہِ تہِ جہنمس گٔے کیاہ دوٚپُس نا پننٮ۪ن اصوٗلن پٮ۪ٹھ ہیٚکہٕ نہٕ بہٕ یہِ کٔرِتھ کینٛہہ بہٕ چھُس ژوٗر مگر مےٚ چھِ اصوٗل پنٕنۍ بہٕ ہیٚکہٕ نہٕ اصوٗلن مُخٲلِف کِہیٖنۍ زِندے کچھکھ أمِس أچھ نٮ۪بر زِندے کچھکھ أمِس أچھ نٮ۪بر کِلۍ تٲرِکھ أمۍ سٕنٛدِس بدنس مگر یہِ ہٹیو نہٕ پننہِ ہنہِ کِہیٖنۍ بیٚیہِ امام خُمینی چھُ عٲرِف یہِ ما چھُ مےٚ ہیٚو عام انسان اکھ اَسہِ ہیٚو عام اِنسان اِمام خُمینی چھُ آسان ضروٗری عرفانٕچ کانٛہہ لِنٛگ کانٛہہ خبر وٲژمٕژ کہِ یا اِمام ژےٚ چھے نہ پاے طیب کَتھ مُقامَس ووت یہِ بَنیو مجذوٗب اِمام خُمینی بہرحال سٲلِک ٲسِتھ طیب چھُ مجذوٗب ییٚمِس ہَتَن ؤرۍیَن ہٕنٛز وَتھ کٔر طیبَن أکِس ژِہِس منٛز پار اَکھ ژیوٚہ اَکھ فرانس پٮ۪ٹھ آو اِمام خُمینی واپَس گوٚژھ قبر پٮ۪ٹھ دوٚپنَس چٲنۍ عاقبت گٔے بخیر وۄنۍ کَر دُعا وۄنۍ گژھِ اِمام خُمینی سٕنٛز عاقبت تہِ بخیر أمِس چھِ وَنان مجذوٗب تہٕ تَوَے فرماوان اگر کٲنٛسہِ مجذوٗب بَنُن چھُ اگر اِنسانَن اگر اِنسانَس ہَتَن ؤرِیَن ہٕنٛز وَتھ أکِس ژِہِس منٛز چھِ پار کَرٕنۍ تٔمِس کیٛاہ پَزِ کَرُن سحرَس ہُشار روزُن سحرَس ہُشار روزُن سحر کہِ وقتہٕ چھِ زٕر پٮ۪وان سحر کہِ وقتہٕ چھُ خۄداوَنٛدِ کٔریٖم وُزمَل ترٛاوان سُہ وُزمَل سُہ گاش یُس چانہِ زِندگی شیٹھَن ؤرِیَن وارٕ وارٕ پھۄلان چھُ وارٕ وارٕ پھۄلان چھُ سحر کہِ وقتہٕ اگر خۄدا یژھِ پَنُن فضل کَرِ اِکوَٹَے ترٛایہِ سُہ گاش یَلہٕ أمِس چھِ وَنان مجذوٗب یہِ چھِ فرق سالِکَس تہٕ مجذوٗبَس اَکھ واقعہ چھُ اَکھ سعید چھُ اوسمُت تَتھ زَمانَس منٛز تہرانَس منٛز سعید سُہ سَبٕز یہِ ہسا یہِ شال کَمرَس گٔنڈِتھ یہِ اوس پَکان وَدان اورٕ اوس یہِ طیب أمِس ٲس چینہٕ آسان گٔنڈِتھ طیبَس أمِس ڈَنڈٕ آسان اَتھَس کیٚتھ أمِس پیٚیہِ دوٗرِ نظر أمۍ ووٚن پنٛنٮ۪ن یِمَن گٔنڈَن دوٚپُکھ تَلا یہِ وٕچھو یہِ سعید کیٛازِ چھُ وَدان یوٗتاہ تُل سا أنِن یوٗرۍ اوٚنُکھ یوٗرۍ دوٚپُکھ ژٕ کیٛازِ وَدان سعیدٕ ژٕ کیٛازِ وَنَکھ تۄہہِ سعیدَس کَران تھر یہِ طیب سُنٛد بُتھ وٕچھ دوٚپمَس ہے کیٛاہ کَرٕ مےٚ سا اوس مَکان کِراے پٮ۪ٹھ أکِس جایہِ تہٕ جِنابہِ علی کِراے اوسُس نہٕ کِہیٖنۍ بہرحال تہٕ وۄنۍ ژھُنُس آز تٔمۍ مَکان مٲلکَن کٔڑتھٕے کہِ بہٕ چھُس غریٖب وۄنۍ ژھُننَم سورُے لۄکٕٹۍ لۄکٕٹۍ بَچہِ چھِم سورُے مال اَسباب ژھُنَن گَرٕ نٮ۪بَر کٔڑِتھ دوٚپمَس پٔزۍ پٲٹھۍ چھُکھ ژٕ سعید طیبَن ووٚننَس پٔزۍ پٲٹھۍ چھُکھ ژٕ سعید دوٚپمَس آمٕژ سعید وَلہٕ کھَس مےٚ سۭتۍ کھول طیبَن گاڑِ نیوٗن پانَے تُلنَس تِم چیٖز بٔرنَس سٲری اَتھ ٹرٛالی منٛز تُلُم تہٕ نیوٗن دوٗر أکِس جایہِ اوس نوٚو مَکان نوٚو وٕنہِ اوس نہٕ بَسیومتُے اَتھ منٛز کانٛہہ دوٚپمَس ہے سعیدِ بُزرگ وار بَس وَ یَتھ منٛز یہِ چھِ چانہِ خٲطرٕ أزکہِ پٮ۪ٹھ یہِ کُنٛد کیٛاہ نہٕ چھُ سُہ پنٛنہِ خٲطرٕ بَنومُت یہِ چھِنہٕ حرام پونٛسہٕ کینٛہہ بہٕ چھُسے مٔزوٗرۍ تہِ کَران ژوٗرِ ژوٗرِ تَتھ پونٛسہٕ منٛز چھُ یِم یہِ مَکان بَنومُت بہٕ اوسُس دَپان بہٕ ٲخری زِندگی ہِنٛدۍ ٲخری دۄہ گُزارٕ بہٕ أتھۍ مَکانَس منٛز مگر وَسے بہٕ یہِ مَکان ژےٚ ژے دِوان مگر اَمہِ بَدلہٕ کَر مےٚ اَکھ وادٕ اَکھ دوٚپنَس کیٛاہ پَگاہ کٔرۍزِ میٛٲنۍ سِفٲرِش پنٛنہِ دیدِ فاطمَتَس سِفٲرِش کٔرِتھ تَتہِ سعیدِ بُزرگوار پنٛنہِ ماجہِ جِنابِ زہرا سلام اللہ علیہَس ؤنۍزِ پَگاہ کہِ طیبَن زوٚر نہٕ چون گوٚبُر اَسہِ وَتہِ پٮ۪ٹھ پھیران ییٚلہِ وۄنۍ حکوٗمَتَن أمِس فٲصلہٕ کوٚر کہِ أمِس دِمو وۄنۍ پھٲسۍ أمِس کَڑو زِنسٕے أچھ أمۍ سٕنٛدِس بَدنَس تَرو کِلۍ کیٛازِ أمۍ کیٛازِ دیُت نہٕ اِمام خُمینِیَس خٕلاف بیان پَنُن بوے آو أمِس جیلہٕ سٕنٛز مُلاقات طیب اگر وَنان چھِ آزاد کَروکھ اِمام خُمینی گژھِ نہٕ چانے وَننہٕ سۭتۍ کِہیٖنۍ سُہ چھُ پَیی سُہ چھُ تھٔز اَکھ شخصیت چون بدنامی سۭتۍ تہِ گژھِ نہٕ تٔمِس دِ بیان پَرواے نہٕ کینٛہہ دوٚپمَس نہ بہٕ ہٮ۪کہٕ نہٕ خیانت کٔرِتھ اِمام خُمینی سۭتۍ مےٚ چھِ یہِ خیانت گٔے حضرت فاطمہ زہرا سلام اللہ علیہ سۭتۍ یہِ خیانت کَرٕ نہٕ بہٕ نیر گژھ پنٛنِس بٲیِس وَنُن دوٚپمَس نیر گژھ اگر تہران گوکھ اِمام خُمینی نِش گوکھ کُنہِ ساتہٕ تٔمِس ؤنۍزِ تہٕ اَکھ ؤنۍ طیبَن سلام بیٚیہِ ووٚننے کہِ پَگاہ ؤنۍزِ پنٛنہِ دیدِ فاطمہ تہٕ زہرا سلام اللہ علیہَس کہِ یہِ طیبَن کٔر نہٕ سۄ خیانت کینٛہہ مےٚ کٔرۍ تَمام گۄناہ مگر خیانت کٔرٕم نہٕ کینٛہہ یہِ گوٚو مجذوٗب أکِس ژِہِس منٛز بَدلُن ہَتہٕ ؤریِچ وَتھ أکِس پیٖنٛتِس منٛز طے کَرٕنۍ اِمامِ موسیٰ کاظِم علیہ صلاتُ وَسلام اوس کوچہِ کِنۍ پَکان ؤلۍ پَکان چھُ تہٕ اَتہِ گٔیَس ہیٚرِ کِنۍ آواز اَکھ وٕچھو کِتھ پٲٹھۍ چھِ علم الیقیٖن پٮ۪ٹھ عین الیقیٖن عین الیقیٖن پٮ۪ٹھ حق الیقیٖنَس کُن تبدیٖل گژھان طیب سٕنٛز مِثال چھِ برونٛہہ کَنہِ اَتہِ گٔے ہیٚرِ آوازا اَکھ اَتہِ وٕچھُن ساز چَلان رَقٕس چَلان
گیون چلان اتہ وچھن اکھ خاتون درائے امہ مکان مز نیبر اکھ کنیز اکھ امام موسیٰ کاظم علیہ الصلوۃ والسلام فرمو امس کنیز دمس اے کنیز ام مکانک مالک چھا غلام کن آزاد چھ کنیز ونس ہے اس طریقہ چھ آزاد یا غلام چھا کنس امام موسیٰ کاظم علیہ الصلوۃ والسلام فرمونس اگر غلام آسہ تیل کرن یس حرکت یہ ساز یہ گیون من بوزہن بڑ بڑ اگر غلام آسہ یس حرکت کرن چونکہ آزاد چھ توے کر کنیز تورن یہ کتھ فکر کہین امام درو وچھو اکھ چو اکھ سیکنڈ چھ انسانس مز عوض نوان کرت تبدیل کران اند ہیت تبدیل نوان کر کنیز ژے اندر مالکن ونس ژٕ کیمس سہ کتھ کران ونیک تان یہ کس اوس اور اس کس تان نورانی شخصا چھ بون کن پکان ام کوچ کن ام ونم دبنم اس یہ یہ مکان مز یہ گیونچ آواز نیبر نیران مے ون تو یہ صاحب مکان چھا آزاد کن غلام چھ دپان یہ صاحب مکان گو تھود وتھت یہ کس اوس کت چھنا ساد کت مگر ہمس زن گو مجذوب گو یہ جذبہ زن لوگ اندر کن اس سالک شیٹن ورین وت طے کران مجذوبس لگان پانچ منٹ طے کرنس کن سات خدا پانے زز تراوان دلس مز پانے زز آٹومیٹک صاحب مالک ووت تھودس مے ہاؤن کپر درا یہ نفر نس یپر درا ووت یہ نفر دوران دوران نن وور بشر حافی اسمس ناو بشر حافی نن وور گو امام موسیٰ کاظم علیہ الصلوۃ والسلام درس یا امام مے چھ پائے ژے یوت ہیک یس کتھ کرت مے ون مے کیا چھ کرن میون دل بدلو ام اک معمولی کتھ سچ امامن ونس مے ونی چانہ کنیز یتھے یہ چھا غلام کن یہ چھ آزاد تور دون یہ چھ آزاد مے دمس اگر غلام آسہ ہے تیل کرن یس کتھ ام ونس مولا بس بہ روز غلام آزاد چھ مے روزن مے چھ خدا سن غلام روزن مے گو دل زن تغیر چانہ ام کتھ سچ بذاکات چھ نگاہ مرد مومن سے بدل جاتی ہیں تقدیریں یا مرد مومن کت کر ان سے انسان تقدیری بدلان انسان سن کیا چھ ونان شخصیت بدلان بعض مرد مومن نظر یس تراوان انسان سن شخصیت چھ بدلان جنگ عہدس مز آو اکھ شخصا اکھ کن ہیت جناب رسالت امام حضرت محمد مصطفیٰ یہ لاہے کن دپان پیغمبر اسلام ترس نظر یژن بیٚیہِ آرام سان نظر اکھ پے کن تہِ پتھر بیٚیہِ پیٚس کھۄرن تل یہِ چھُ انسانس مجذوب کران انسان چھُ مٔنٛزۍ أکِس ژِہِس منٛز چھُ انسان مجذوب گژھان توے گژھِ خداوند کریٖمس سحر کہِ وقتہٕ التجا کرٕنۍ خۄدایا بہٕ چھُس سٲلِک ڈیلی رُٹیٖنس منٛز چھُس نٮ۪ماز پران ڈیلی رُٹیٖنس منٛز چھُس دعا کران مگر ڈیلی رُٹیٖنہٕ تھوٚد ہاو مےٚ کانٛہہ چیٖزا اکھ جلدی کر مےٚ ہتن ؤرین ہٕنٛز طے کرناو مےٚ ہتن ؤرین ہٕنٛز وتھ کرناو مےٚ طے صرف سحر کہِ وقتٕکۍ طے گٔژھِتھ حضرت آیت اللہ قاضی اوس فرماوان کہِ اگر کانٛہہ سحر کہِ وقتہٕ وتھِ پتہٕ بیٚیہِ فقط جایہِ نٮ۪ماز پٮ۪ٹھ بُتھ کرِ خۄدایس کُن پتہٕ کرِ کینٛہہ کتھٕ تہِ خۄدایس سۭتۍ اگر نہٕ أمۍ سُنٛد کٕہٕنۍ تہِ دعا قبوٗل گژھِ مےٚ پٮ۪ٹھ کٔرۍزیو لعنت سہل کتھ چھنہٕ یہِ اگر فقط سحر کہِ وقتہٕ بیوٗٹھ پتہٕ کٔرٕن رازو نیاز خۄدایس سۭتۍ سوالٕے چھُنہٕ أمۍ سُنٛد کانٛہہ دعا کیٛاہ گژھِ نہٕ قبوٗل ییٖژ اہمیت چھِ سحرس ییٖژاہ اہمیت چھِ سحرس سحر کہِ وقتے چھنا ہورٕ سٕنٛز کوٗر حضرت ہورس نِش یِوان دپان چھس بابا سحرِ عاشورا چھِ صُبحِ عاشورا امے سحرُک وقت وٕچھو کِتھ پٲٹھۍ چھُ انسان مجذوب بنان سُہ ہور ییٚمِس اگر بہٕ پتہٕ توبہٕ تہِ کرِ ہا وتھ رٹنس کرِ ہا توبہٕ مےٚ رٔٹ وتھ امام حُسینس علیہ السلامس أمِس لگن توتہِ ہتھ ؤری توبہٕ قبوٗل گژھنس پتہٕ چھنہٕ پیی کٲنٛسہِ ہٮ۪کان قبوٗل کِنہٕ نہ کیٛاہ گارنٹی چھِ یُس وتھ رٹہِ حضرت امام حُسین علیہ الصلوۃ والسلامس کیٛاہ گارنٹی چھِ أمِس گژھِ توبہٕ قبوٗل چھا گار لیکھِتھ چھا کٲنٛسہِ اوٚنمُت لیکھِتھ چھا کٲنٛسہِ اوٚنمُت کہِ أمۍ سُنٛد توبہٕ ہیٚکہِ قبوٗل گٔژھِتھ مگر اکھ ژیوٚہ سحرُک اکھ ژیوٚہ کوٗر آیس بابا ژےٚ کیٛاہ چھُ یِمو کھیوٚمُت یِمو مظلوٗمو یِمن نِیے ژٕ تریش بنٛد کٔرِتھ کوٗر کیازِ بہٕ گٔیس رَس گِنٛدان گِنٛدان یِہنٛدِس خیمس کُنتھ اتہِ چھے مے ہِش اکھ کوٗر تٔمِس وٲتۍ ژور دۄہ تریش چنہٕ سۭتۍ
بابا یمو کیاہ کوری ژے وچھو سحر کے وقت چھ ہور پنہ کور تھل تھل وچھان واپس نہ کان جوابی بنت کیا بنس کت پٹھن چھ اکھ مجذوب انسان یل خدا مد کریم سن جذبہ اس ژہس مز بن مجذوب سلوک ترائے اتی سالک روز نہ ون اسی نفر چھ سالک ہتن ورین عبادت مگر کانس چھ اکھ ژوہ میلان اکھ زٕژ میلان حضرت ہورس میجی اکھ زٕژ میلی حضرت ہورس دوٚپنس میٲنۍ کوٗر مےٚ تہِ چھِ رات پٮ۪ٹھ کَنن منٛز آواز گژھان کۄستان چھا وَنان ہیا ہورا میٲنۍ گوبرن کیاہ چھُے تھومُت ژےٚ أمِس کیازِ کٔرٕتھ تریش بنٛد أمۍ کیاہ کھیوٚوُے ژےٚ صُبحِ آشوٗر سحر مۄکلیو صُبحِ آشوٗرا حضرت ہور پنٛنٮ۪ن غلامس ووٚنُن یِمن دۄن گُلٮ۪ن کر مےٚ گنٛڈ بہٕ واتہٕ امام حُسینس علیہ السلامس برونٛہہ کَنہِ بس مولا حلی توبہ میانہِ خٲطرٕ چھا کانٛہہ توبہٕ وۄنۍ حضرت ہورن کیاہ چھُ کوٚرمُت وتھ چھن بنٛد کٔرمٕژ تریش چھن رٔٹمٕژ اگر أمِس نارملی ونو بہٕ توبہٕ کرُن ہتھ ؤری تہِ چھِ کم أمۍ سٕنٛدِ خٲطرٕ کیاہ پتہ چھُ خۄدا وَنہِ کٔرِم بخشن أمِس ہتن ؤرین مگر اکھ ژیوٚہ یِتھٕے ژیوٚہ أسۍ وَنو نہ مولا امام حُسینس مولا اَسہِ تہِ چھُے گۄناہ اَسہِ دِ یُتھُے اکھ ژٕہا اَسہِ دِ یُتھُے اکھ ژٕہا اکھ اَسہِ کۭتیاہ گۄناہ چھِ مولا اَسہِ دِکھ نہ یُتھُے اکھ ژٕہا ہورٕ سٕنٛدۍ پٲٹھۍ سٲری گۄناہ سٲنۍ بخشن یِن سٲری اِشتِبا سٲنۍ بخشن یِن مےٚ ما دِیہِ مولا واپس جواب میانہِ شیعہ مےٚ چھی ژےٚ یِتھ ژٕ خبر کۭتیاہ دِتمٕتۍ یِم مجلِس ژٕ برگُزار کران چھُکھ وَلہٕ یِمن مجلِسن منٛز بہٕ چھُسے ژِہ ژےٚ ییٚتی دِوان بدلاونٕکۍ ژِہ مجزوٗبی ہِنٛدۍ ژِہ چھِ سۄ ییٚتی دِوان بہٕ جذب گژھنٕکۍ ژِہ چھِ سۄ ییٚتی دِوان مُمکِن چھُ کانٛہہ سلوٗکٕچ وَتھ کَرکھ ژٕ خبر کۭتِہن ؤرین تام مگر اکہِ لَٹِکۍ مجلِس منٛز ییٚتہِ دِمے بہٕ ژےٚ مجذوٗب بناوتھ بہٕ ییٚتہِ ییٚتہِ بناوتھ بہٕ مجذوٗب ییٚلہِ حضرت ہور واپس یِوان چھُ امام حُسین علیہ السلامس برونٛہہ کَنہِ دَپان چھُس مولا حُسین ہور اکھ واپس وۄنۍ وۄنۍ ما درٛاو اَتہِ کِہینۍ مولا میانہِ خٲطرٕ چھا توبہٕ أنٛدرٕ چھِ حضرت فِضاہَس جِنابِ زینب وَنان فِضا یہِ وٕچھ یہِ کُس آو دوٚپمَس یہِ چھُ ہور آمُت پَنٕنۍ اولاد ہیٚتھ آمُت مولا امام حُسینَس قدمن پٮ۪ٹھ حضرت ہورٕ پیوٚو پتھر خۄدایا ییٖژاہ آیا غربت جِنابِ زہرا سٕنٛزِ کورِ بابہٕ ساعتَس نِش زینبِ کوبرا یۄس نہٕ بابَس نِش وَڑنٕنۍ درٛایی زانٛہہ سۄ آیہِ وَڑنٕنۍ کوچہِ بازرَن پھِرناونہٕ یا زینب أکِس بیٚنہِ اگر بوے یی شہیٖد کرنہٕ پتہٕ یی أمۍ سٕنٛدۍ بٲے سُنٛد سر ہاونہٕ تہٕ ہاونہٕ أمۍ سٕنٛدِس بٲے سُنٛد سر یی نٲزس کھالنہٕ شیخ جعفر شُستری علیہ رحمہ فرماوان کہِ ییٚلہِ نٲزٕ بردارو سر نیزن کیٚتھ اِستاد کٔرۍ پتہٕ درٛایہِ یِم کربلا پٮ۪ٹھ کوفہٕ کوفہٕ پٮ۪ٹھ شام بازو کَتھ ٲسۍ یِم نٲزٕ بردار یِم سرٕکۍ چھِ یِم ٲسۍ برونٛہہ گژھان یِم أسیٖر ٲسۍ پتھ گژھان بازو کَتھ ٲسۍ أسیٖر برونٛہہ گژھان نٲز بردار ٲسۍ پتھ گژھان مگر ییٚمہِ وِزِ چھِ جِنابِ شیخ فرماوان مگر ییٚمہِ وِزِ نٲزِ بردار تہٕ یِم أسیٖر أکسٕے جایہِ واتہن نہ اِمام حُسین ٲسۍ پنچشمہِ مٔژراوان جِنابِ زینبس تھلہِ تھلہِ وٕچھان پنٛنیو چشمو منٛز ٲس اوٚش گژھان جٲری مگر ییٚلہِ یِم سر سرِ ابا عبدُللہ پتہٕ شام ووت شام کِس دربارس ووت پتہٕ مٔژرایہِ نہٕ چشمہٕ امام حُسینن پتہٕ مٔژرایہِ نہٕ چٔمۍ چشمہٕ أسۍ کَرو نہ عرض مولا پتہٕ کیازِ مٔژرایتھ نہٕ چشمہٕ پتہٕ کیازِ وٕچھو تُہۍ جِنابِ زینبس کُن پتہٕ کیازِ وٕچھو تُہۍ جِنابِ سکیٖنس کُن مےٚ ما دِیو امام حُسین جواب بہٕ مٔژراوا چشمہٕ بہٕ وٕچھا یزیٖد تختس پٮ۪ٹھ جِنابِ زینب بے سر ژادر میانہِ عزادار بہٕ وٕچھا یزیٖد تختس پٮ۪ٹھ جِنابِ زینب زنجیٖرٕ کٔرِتھ
بہ وچھا یزید تختس پیٹھ جناب سکین کر تریشی تریشی سر عباس نیزس پیٹھ سر علی اصغر نیزس پیٹھ یزیدس چھ کور رم اللہ یہ یزید سن کچھ مز بہت یہ ہاوا اشار علی اصغر سن سرس کن بابا مے ون یہ کم سن سر یہ کم شرجس معصوم سن سر دوپس یہ علی اصغر سر دکھ بابا مے ون تو ام سن موج ون زندائی سنا ون مزارت زامت یم ست اڑپل گلاب رابی پرسو شیخ جعفر شستریس پتہ کر مصرو چشم امام حسین آزادارانہ حسین اتی تر مجلس پتہ کر مصرو چشم امام حسین سرن دپان پت مصرو آخر لٹ چشم تیل یل زندان مز رہائی ہند حکم کور نا یزید دوپ کرو ساری رہا مگر جناب زینب چھ مانان زندان مز نبر نیرن کی جناب سکین قبر چھ نال مت رٹم دپان سکینہ مشی گسن کربلا بہ کس بت ہاو پن امام حسینس بہ کیا ون امام حسینس سما ون سکین کتہ تھوتھن سما ون سکین کتہ تھوتھن دپان یزیدن کیا ون دپان نیو سر ابا عبداللہ نیوس پنس بوئی سن سر دپان یم سر ابا عبداللہ امام حسین سر آن زندانس مز دپان سر ابا عبداللہ چشم پنہ مصروان جناب زینبس تھل تھل وچان جناب زینب چھ نری داران ات امام حسین سرس جناب زینب کبرا سلام اللہ علیہ ونان میان بائی یہ چون سر یت سرس رسول خدا من تہ میٹ کران میان بائی یہ سی سر یت سرس جناب زہرا من تہ میٹ کران جناب زینب کبرا زار زار ودان وا ویلہ کران
Oh!
sallallahu alayhi ya Rabbi Abdullah. Sallallahu alayhi ya ibn Rasulullah, sallallahu alayhi ya ibn Amir al-Mu'minin. Sallallahu alayhi ya ibn Fatima al-Zahra. Sallallahu alayhi.